تمہارا یا رسول اللہ، یہی ہے ایک جینے کا سہارا یا رسول اللہ۔ اور دکھا دو اپنا چہرہ پیارا، پیارا یا رسول اللہ، خدا کا جیتے جی کر لوں نظارہ یا رسول اللہ، خدا کے نور کا کر لوں نظارہ یا رسول اللہ۔ جبیں میری ہو سنگِ در تمہارا یا رسول اللہ، تم ہی ہو بے سہاروں کا سہارا یا رسول اللہ، تمہیں کو ہر دکھی دل نے پکارا یا رسول اللہ، تمہیں کو ہر دکھی دل نے پکارا یا رسول اللہ۔ اور ندامت ہے خطاؤں پر مگر نازاں ہوں قسمت پر، میرے ہاتھوں میں دامن تمہارا یا رسول اللہ، میرے ہاتھوں میں ہے دامن تمہارا یا رسول اللہ۔ جبیں میری ہو سنگِ در تمہارا یا رسول اللہ۔ اگر کوئی تمنا ہے تو بس اتنی تمنا ہے، میں کہلاؤں دو عالم میں تمہارا یا رسول اللہ۔ جبیں میری ہو سنگِ در تمہارا یا رسول اللہ۔ آخری شعر۔ تیرا در ہو میرا سر ہو سکونِ دل میسر ہو، پھر کب تک یہ انجم مارا مارا یا رسول اللہ۔ محبت سان سٲری۔ جبیں میری ہو سنگِ در تمہارا یا اللہ، تمہارا یا رسول اللہ، تمہارا یا رسول اللہ۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. اللهم صل وسلم ومولانا محمد وعلى آل سيدنا ومولانا محمد. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل ومولانا محمد. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل ومولانا محمد. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. اللهم صل وسلم ومولانا محمد۔ قبرِ اندر ییٚلہِ ترٛاوُن دیٖدارِ محمد ہاوُن۔ پرٛزلیُت ژےٚ یوٚت چھُے مرحبا، صلوا علیہ دائما۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. صدق الله مولانا العلي العظيم. واجب الاحترام، نہایت صد تعظیم و تکریم، حاضرانِ مسجد، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سٕنٛدیو تعریٖفو پتہٕ لچھِ بٔدۍ درود و صلوٰۃ و سلامن ہٕنٛز بٲرِش بر ذاتِ مقدس جناب حضرت محمد صلی اللہ تعالیٰ علیہ وسلم۔ أسۍ چھِ بخوٗبی اَمہِ کَتھِ نِش وٲقف، آز چھُ ماہِ رمضانُک متبرک یہِ رٮ۪تھ چلان اور یَتھ رٮ۪تُک ییٚمہِ رٮ۪تہٕ چھِ گۄڈٕنِکۍ 10 دۄہ، گۄڈٕنیُک عشر، یُس زَن رحمتُک چھُ۔ أتھۍ رحمت کِس یَتھ عشرَس منٛز چھِ أسۍ وٕنکیٚنَس روان دوان۔ پروردگارِ عالم بوزِن، سُہ کٔرِن ییٚمہِ کِس فیض و برکتَس اَسہِ اُمیدوار۔ اَمہِ علاوٕ آز چھِ نسبت، آز چھُ وصالِ پاکِ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، ییٚمِس متعلق حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم ارشاد فرمو، فاطمۃ بضعۃ منی، یۄس زَن حضرت فاطمہ صٲب چھِ رضی اللہ تعالیٰ عنہا، یہِ ہسا چھِ میانہِ جگرُک اکھ حصہٕ۔ یعنی زبردست محبت اظہار کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم پننہِ بچی متعلق۔ یہِ چھِ خاتوٗنِ جنت، أمِس چھِ نبی پاک صلی اللہ تعالیٰ علیہ وسلم کٲفی زیادٕ یِہنٛدِس حقس منٛز فضٲیل بیان کٔرمٕتۍ۔ اور یہِ چھِ جنتٕچ خاتوٗنن ہٕنٛز سردار، اور بیٚیہِ چھِ جنتٕکۍ سردار اولاد حضرت حسنین کریمین، یِمن بشارت چھِ دِژمٕژ جناب حضرت محمد۔ اَمہِ نسبت یِمن تام واتناوو أسۍ پنُن خراج عقیدت یِتھ پٲٹھۍ یِہٕنٛز فضیلت، اور یِم چھِ تِم شخصیات دینِ اسلامس منٛز یِمو اسلام کِس بقا خٲطرٕ اور اسلام کہِ بہبوٗدی خٲطرٕ اور اسلام کہِ پرچار خٲطرٕ کٲفی پنُن یوگدان، کٲفی پنُن اکھ وقت چھُ دیُتمُت اور یِہُنٛد چھُ اکھ اچھا خاصا رول۔ لہذا کٔرِتھ سُہ رول ہٮ۪کو نہٕ أسۍ فراموش کٔرِتھ بحیثیت مسلمان کینٛہہ۔ لہذا وِزِ وِزِ یِمن متعلق چھِ یِم تہِ فضیلت، یِم چھِ اہلِ بیتو منٛز، اہلِ بیتن ہٕنٛز چھِ یہِ فضیلت۔ حضرت رسول نازنین صلی اللہ تعالیٰ علیہ وسلم فرمو ارشاد، اہلِ بیت ہسا چھُ ہو بہو بعینہ نوح سٕنٛز ناو۔ یِتھ پٲٹھۍ نوح سٕنٛزِ ناوِ منٛز سوار گٔژھِتھ، یِم یِم نوح سٕنٛزِ ناوِ سۭتۍ جُڑِتھ روٗدۍ، سوار گٔے، تِم سٲری بچے۔ یِتھے پٲٹھۍ ہسا چھِ تۄہہِ منٛز بہٕ ترٛاوان پنُن عترت قرآنِ پاک، اور بیٚیہِ ہسا چھِ یِم خصوٗصی طور یُس زن اہلِ بیتن متعلق نبی پاک صلی اللہ علیہ وسلمو فرمو کہِ اگر ہسا تُہۍ پنُن پان یِمن سۭتۍ جوٗڑِو، یِمن سۭتۍ جُڑِتھ روٗزِو، تُہۍ ہسا چھِو تیٚلہِ کامیاب تِتھ پٲٹھۍ، یِتھ پٲٹھۍ کامیاب گٔے نوح سٕنٛزِ ناوِ منٛز سوار گژھن وٲلۍ۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ کامیاب۔ بہٕ اوسُس عرض کران، آز چھُ ماہِ رمضانُک ترٛیٚیِم روزٕ۔ پروردگارِ عالم چھُ فرماوان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ بیٚیہِ چھُ حدیث پاک، باب صوم رمضان احتسابا من الایمان۔ اتھ بابس منٛز چھُ امام بخاری رحمۃ اللہ تعالیٰ علیہ حدیث پاک اکھ انان، من صام رمضان ایمانا و احتسابا غفر له ما تقدم من ذنبه۔ پروردگار عالم چھُ ارشاد فرماوان، یا رسول اللہ، وَن حض تِمن ایمان والٮ۪ن کہِ مےٚ ہسا چھُ تۄہہِ پٮ۪ٹھ روزٕ کَرِمَژ فرض۔ روزٕ کَرِ مےٚ تۄہہِ پٮ۪ٹھ فرض۔ تِتھَے پٲٹھۍ کَرِ مےٚ یِم روزٕ تۄہہِ پٮ۪ٹھ فرض، یِتھ پٲٹھۍ مےٚ تۄہہِ برونٛٹھ کُن یِم اُمت آسہٕ آمژٕ، تِمن اُمتن پٮ۪ٹھ تہِ آسہٕ مےٚ روزٕ تھاومَژ فرض۔ البتہ وۄنۍ چھُ بیٛاکھ اکھ ٹاپِک، تِمن کِتھ پٲٹھۍ آسہِ، تِمن تہٕ اَسہِ کیٛاہ فرق چھُ، سُہ چھُ بدل ٹاپِک، تَتھ سۭتۍ چھُنہٕ مےٚ کینٛہہ۔ مےٚ چھُ بدل کَتھ تۄہہِ وَنٕنۍ۔ اَمہِ پَتہٕ چھُ حضرت رسول نازنین صلی اللہ تعالیٰ علیہ وسلم فرماوان، من صام رمضان ایمانا و احتسابا غفر له ما تقدم من ذنبه۔ فرمو تاجدار کریم صلی اللہ تعالیٰ علیہ وسلمو، یِمو ہسا ایمان ہٕنٛدِس حالتس منٛز بالکل ایمان سان یِمو روزٕ دَرِ اللہ تعالیٰ سٕنٛزِ رضا خٲطرٕ ثواب کہِ نیت سے ماہِ رمضانس منٛز، تِمن یِم تہِ پٔتِم گۄناہ ٲسۍ، تِم سٲری گۄناہ ہسا گٔے معاف۔ بہٕ وٕچھتن پروردگار عالم سٲنۍ سٲری سٲبقہٕ گۄناہ کٔرِن معاف۔ پروردگارا سانٮ۪ن گۄناہن کر مغفرت۔ خدایا سٲنِس حالس کر رحم۔ ماہِ رمضان چھِ یہِ فضیلت، یہِ چھُ رٮ۪تن ہُنٛد سردار، بہٕ اوسُس پٔتمہِ جمعہ تہِ یہِ عرض کران، ماہِ رمضان چھُ رٮ۪تن ہُنٛد سردار، یَتھ چھِ اکھ الگ اکھ فوقیت دِژمٕژ حضرت رسول پاک صلی اللہ تعالیٰ علیہ وسلمو۔ اگر ہسا کانٛہہ انسان کانٛہہ عبادت چھُ یتھ منٛز کران، یتھ رٮ۪تس منٛز عبادت کرنس چھُ 70 گُنہٕ علاوٕ تٔمِس اجر زینان۔ یہِ چھُ ساروی کھۄتہٕ بٔڑ خوش قسمتی۔ امہِ سبب بیٚیہِ کۭژاہ فضیلت چھِ یتھ رٮ۪تس منٛز، کۭژاہ فضیلت چھِ، کۭژاہ فضیلت چھِ۔ نبی پاک صلی اللہ تعالیٰ علیہ وسلمو چھِ وِزِ وِزِ یہِ بیان کٔرمٕژ کہِ یتھ کۭژاہ فضیلت چھِ۔ حتی الامکان چھِ مُسلمانن کوٗشِش کرٕنۍ کہِ یتھ رٮ۪تس منٛز چھُ یہِ أسۍ باقین رٮ۪تن نسبت یتھ رٮ۪تس چھُ اکھ خصوٗصی رول اَسہِ، خصوٗصی اکھ ہیئت تھاوٕنۍ پننہِ جایہِ، خصوٗصی اکھ جہت تھاوٕنۍ، اکھ خصوٗصی مقام پٲدٕ کرُن یتھ رٮ۪تس منٛز۔ یِم أسۍ باقین رٮ۪تن یتھ خرافاتن سۭتۍ ٲسۍ، بدعتن سۭتۍ یا باقین کامٮ۪ن سۭتۍ یا کوتٲہین منٛز ٲسۍ مُبتلا، تِم کوتٲہی چھِ اَسہِ یتھ رٮ۪تس منٛز واریاہ پننِس پانس بچاونہِ اور اَسہِ چھُ روزُن یتھ رٮ۪تس منٛز۔ کیازِ؟ تمام رٮ۪تن منٛز چھُ رٮ۪تھ یہِ امہِ موٗجوٗب سردار تھوٚومُت، یتھ منٛز کیازِ دِژ زیادٕ افضلیت؟ نبی پاک صلی اللہ تعالیٰ علیہ وسلمو کیازِ فرموو وِزِ وِزِ پننٮ۪ن سٲتھین اور اُمتس خٲطرٕ کیازِ تھوٚوُکھ یہِ پیغام کہِ یتھ رٮ۪تس منٛز روٗزِو سا تُہۍ زیادٕ جُڑِتھ اور یتھ رٮ۪تس کیازِ آو زیادٕ اجر ثواب دِنہٕ؟ خبر لُکھ ما گژھن، خبر نہٕ کینٛہہ، یہِ چھُ ضروٗری، لُکھ گژھن مٲیِل گژھٕنۍ، تِم گژھن دَپٕنۍ، باقیو رٮ۪تو نسبت ہسا روزو أسۍ یتھ رٮ۪تس منٛز خداوندِ کریٖمس سۭتۍ جُڑِتھ، پروردگارِ عالمین سٕنٛدٮ۪ن احکاماتن سۭتۍ، بیٚیہِ حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن فرموداتن سۭتۍ بالکل جُڑِتھ، کیازِ یتھ منٛز ہسا میلہِ اَسہِ زیادٕ اجر۔ اجر آسنہٕ کِس صوٗرتس منٛز چھِ أسۍ روزان جُڑِتھ، یتھ منٛز چھُ دۄہس تہِ اَسہِ عباداتن منٛز روزُن، راتس تہِ چھِ أسۍ قیام اللیل کران، راتس تہِ چھِ عبادتن منٛز روزِتھ، کیازِ باقیو رٮ۪تن نسبت میلان اَسہِ زیادٕ زیادٕ ثواب۔ اور یِتھ پٲٹھۍ چھِ اکھ الگ حکمت عملی کہِ اَسہِ بنہِ ییٚمہِ رٮ۪تُک اکھ تورُس۔ یتھ رٮ۪تس منٛز ییٚمہِ ساتہٕ أسۍ زیادٕ روزو جُڑِتھ دیٖنس اسلامس سۭتۍ، اَسہِ بنہِ اکھ تورُس، تاکہِ یہِ بنہِ اَسہِ اکھ عادت۔ پیغمبر اسلام صلی اللہ علیہ وسلمو فرموو یہِ بوٗٹھ۔ بہٕ چھُس حدیث پاکن ہُنٛد مفہوٗم تۄہہِ برونٛٹھ کنہِ عرض کران۔ پیغمبر اسلام صلی اللہ علیہ وسلمو دِژ یہِ بوٗٹھ کہِ انسان ہسا روزِ رٮ۪تہٕ کِس رٮ۪تس یتھ سۭتۍ مُکمل طور جُڑِتھ، کانٛہہ کوتٲہی کرِ نہٕ۔ ییٚلہِ یہِ رٮ۪تہٕ کِس رٮ۪تس مُکمل طور پنُن پان خداوندِ کریم سٕنٛدِس شریعتِ محمدی صلی اللہ علیہ وسلم سۭتۍ، پروردگارِ عالم سٕنٛدِس قرآنِ پاکس سۭتۍ، اللہ تعالیٰ سٕنٛدٮ۪ن مُکمل احکاماتن سۭتۍ پنُن پان جوڑِ، أمِس بنہِ رٮ۪تُک اکھ کورُس۔ پتہٕ کرِ انشاءاللہ یِہوٚے کورُس کنٹِنیو باقی رٮ۪تس۔ یہِ چھُ اَمیُک مین وجہ۔ اَمہِ پتہٕ اوسُس بہٕ عرض کران، یتھ روزس چھُ اکھ ظٲہری پہلو، یِمن یُس یہِ روزٕ، اَسہِ یتھ رٮ۪تس چھِ أسۍ روزٕ تھاوان، یتھ روزٕ درنس چھُ اکھ ظٲہری پہلو، بیٚیہِ چھُ اکھ بٲطنی پہلو، روحٲنی پہلو۔ سُہ روحٲنی پہلو کیٛاہ چھُ؟ اَمیُک بٲطنی مقصد کیٛاہ چھُ؟ تۄہہِ آسِوٕ وِزِ وِزِ بوٗزمُت اور الحمدللہ تُہۍ چھِو سٲری انٹلیکچوئل، پڑھا لکھا، البتہ وۄنۍ چھُ یہِ رسم آسان، یہِ چھُ اللہ تعالیٰ سُنٛد حُکُم اَسہِ، یہِ چھُ اَسہِ دیٖنی رسم، یہِ چھُ اَسہِ اِسلٲمی رسم، یہِ چھُ پروردگار سُنٛد اَسہِ حُکُم، یہِ چھُ نبی پاک صلی اللہ علیہ وسلم سُنٛد اَسہِ طریٖقہٕ روٗدمُت، تاکہِ مُسلمانن چھُ اَمہِ سۭتۍ ضمیٖر گژھان بیدار۔ ییٚمہِ ساتہٕ أسۍ دیٖنی مجالسن سۭتۍ روزو، یہِ ہسا مُنسلک، ییٚمہِ ساتہٕ أسۍ دیٖنی مجالسن ہُنٛد انعقاد کرو، ییٚمہِ ساتہٕ أسۍ تفسیٖرس سۭتۍ روزو، قرآنِ پاکس سۭتۍ روزو، حدیث پاکن سۭتۍ روزو، شریعتِ محمدی صلی اللہ علیہ وسلم سۭتۍ پنُن پان جوڑو، اکھ وتھ چھِ بنان، اکھ ذہن چھُ بنان اور انسان چھُ امہِ خٲطرٕ تیار گژھان، ضمیٖر چھُ بیدار گژھان، انسان چھُ دپان، بہٕ ہسا جوڑٕ پنُن پان پروردگارِ عالمینس سۭتۍ۔ لہذا کٔرِتھ دیٖنی مجالس، اچھا، ضمنی پیوٚو مےٚ اکھ چیٖز یاد، أسۍ چھِ ییٚتٮ۪تھ کران شامن افطار پارٹی، 6 بجہِ پٮ۪ٹھ چھِ آسان أسۍ تھٲومٕتۍ دُعایہ مجلس اور مجلسِ ذِکرِ ہُنٛد آسان اہتمام اَسہِ ییٚتٮ۪تھ کوٚرمُت 6 بجہِ پٮ۪ٹھ۔ تہٕ انشاءاللہ بہٕ چھُس گُزٲرِش کران، یُس بوے ایویلیبل آسہِ لاینہِ منٛز، سُہ آسہِ انان تشریٖف تتھ مجلسہِ منٛز، پتہٕ چھِ أسۍ افطار تہِ کران ییٚتی۔ اور تَمہِ مٔزیٖد اگر تَتھ مُتعلِق بیٚیہِ تہِ آسہِ کینٛہہ مٔزیٖد کٲنٛسہِ پرٛژھُن، سُہ کَرِ فدا صٲبَس سۭتۍ یہِ ہسا یہِ رٲبطہٕ۔ بیٚیہِ چھُ تَتھ اَسہِ تھوٚومُت حظ یہِ فاروق صٲب، فاروق صٲبَس سۭتۍ تہِ کَرن رٲبطہٕ تَتھ مُتعلِق۔ تہٕ ییٚمِس یہِ شوق آسہِ، تہٕ تَمہِ مٔزیٖد تہِ یُس تہِ ایویلیبل آسہِ، سُہ اَنہِ تشریٖف محفِلہِ منٛز۔ بہٕ اوسُس عرض کران جناب، کینٛہہ کَتھٕ چھِ آسان ویٚچھِ پوٗٹھۍ۔ ویوٚٹھ پوٗٹھۍ پٲٹھۍ چھُس بہٕ وَنان حظ، بہٕ چھُس نہٕ زیادٕ زٲویُل وَنان، کیٛازِ اگر أسۍ یوٚتَتھ آیہِ، أسۍ سَمکھے، ییٚتٮ۪تھ گٔژھ کانٛہہ کَتھ اَسہِ سَمٕجھ یِنۍ، رٔلِتھ مِلِتھ، أڑہَن چھُ مےٚ تہِ یِوان سَمٕجھ، أڑہَن چھُ تۄہہِ تہِ یِوان۔ أسۍ چھِ بارٕنۍ ییٚتٮ۪تھ، رٔلِتھ مِلِتھ کَرو أسۍ سَمجھنٕچ کوٗشِش اور پَنُن پان کَرو أسۍ ہم استوار، ہم آہنگ دیٖنِ اِسلام کٮ۪ن احکاماتَن سۭتۍ۔ اَتھ چھُ روحٲنی پہلو اَکھ یِمَن روزَن، اگر أسۍ وٕچھو، أسۍ چھِ فاقہٕ دِوان۔ حدیث پاکُک مفہوٗم چھُ، کینٛہہ حضرات ہسا آسان تۄہہِ منٛز تِم تہِ، یِمن نہٕ سوایہِ فاقہٕ آسہِ میلان کِہیٖنۍ۔ یُس یہِ فاقہٕ چھُ، ییٚمہِ ساتہٕ یہِ بۄچھِ چھِ اِنسانَس لگان، اَمہِ بۄچھِ سۭتۍ چھُ اکھ احساس گژھان اِنسانَس اندر پٲدٕ۔ اِنسان چھُ دَپان، یِمن ہسا پروردگارِ عالمیٖنن آزمٲیش چھِ ترٲومٕژ افلاسٕچ، یِمن آزمٲیش چھِ ترٲومٕژ پروردگارن غُربتٕچ۔ یِم بٔنمِس طبقس سۭتۍ، سرمایہ دار چھِنہٕ کینٛہہ، یِم زن بٔنمِس طبقس سۭتۍ تعلق لوٗکھ چھِ تھاوان، ییٚمہِ ساتہٕ تِمن بۄچھِ آسہِ لگان، مگر پتہٕ آسہِ نہٕ تِمن کھٮ۪نہٕ خٲطرٕ ایویلیبل آسان کِہیٖنۍ۔ یہِ احساس سرمایہ دارن ہر أکِس مُسلمانس یہِ پٲدٕ کرنہٕ خٲطرٕ چھُ اکھ روحٲنی پہلو یِمن روزان، یہِ چھُ اکھ مین روحٲنی پہلو۔ اِنسانس گژھِ اَمہِ چیٖزُک اکھ ضمیٖر بیدار کہِ مےٚ ہسا لٔج بۄچھِ، بۄچھِ وِزِ کوٗتاہ چھُ اِنسان تڑپان اور کۭژاہ پریشٲنی چھِ بۄچھِ وِزِ گژھان۔ اِنسان چھُ دَپان، بہٕ کھٮ۪مہٕ ہا کینٛہہ، مگر ایویلیبل چھُنہٕ آسان، مگر اَسہِ چھُ ایویلیبل، اَسہِ چھَنہٕ بۄچھے لگان۔ یہِ چھُس بہٕ پَنٕنۍ ذٲتی کَتھ وَنان۔ مےٚ چھَنہٕ زٕہٕنۍ بۄچھِ لگان، کیٛازِ اَسہِ چھَنہٕ فُرصتٕے آسان، أسۍ ترٛاوو زانٛہہ ٲس یَلہٕ، أسۍ چھِ آسان کنٹِنیوٗ پَکان۔ اَسہِ کَتہِ لَگہِ بۄچھِ تہٕ اَسہِ کَتہِ گژھِ احساس؟ یہِ چھُس بہٕ پَنٕنۍ کَتھ وَنان۔ تہٕ بہرحال، ییٚمہِ ساتہٕ یہِ احساس گژھِ بۄچھِ ہُنٛد، أسۍ دَپو، اَہن سا، یِم ہسا اَسہِ ؤسِتھ، یِمن نہٕ کھٮ۪نہٕ خٲطرٕ ایویلیبل چھُ آسان۔ اَسہِ گژھِ ذہن بیدار، اَسہِ گژھِ اَمہِ چیٖز خٲطرٕ گژھو أسۍ تیار۔ أسۍ دَپو، یِتھ کٔنۍ بۄچھِ اَسہِ چھِ ستاوان، یِتھَے پٲٹھۍ چھِ تِمن تہِ ستاوان، یِم بِچارٕ افلاسَس منٛز مُبتلا، یِم غریٖبی منٛز مُبتلا۔ اَسہِ گژھِ تِہنٛدِ خٲطرٕ ہمدردی پٲدٕ، اَسہِ گژھِ تِہنٛدِ خٲطرٕ اکھ جذبۂ ایثار پٲدٕ۔ أسۍ وۄتھو، أسۍ کرو، اگر کینٛہہ کھٮ۪نہٕ خٲطرٕ آسہِ، پننہِ منٛز تُلو، سُہ ترٛاوو بیٚیِس۔ توے چھُ یتھ رٮ۪تس منٛز علماء کرامو زیادٕ زور دیُتمُت، یِم زن سٲنۍ محدثین حضرات چھِ یا سٲنۍ فقہی، سٲنۍ، یہِ ہسا یہِ، بٔڑۍ بٔڑۍ علماء، تِمو چھُ اَسہِ اصرار کوٚرمُت یَتھ رٮ۪تَس منٛز زیادٕ ٲسۍزیو کوٗشِش کران، ییٚتھۍ رٮ۪تَس منٛز دِیِو تُہۍ زکوٰۃ آسہِ، صدقات آسن، خٲرات آسن، کیٛازِ یَتھ منٛز چھُ یہِ دیُن کہِ اگر ہسا اَکہِ درجُک ثواب میلان، یَتھ رٮ۪تَس منٛز میلان تَمہِ کھۄتہٕ 70 درجہٕ زیادٕ ثواب۔ اس لیے کوٗشِش چھِ کرٕنۍ یَتھ رٮ۪تَس منٛز اَسہِ اگر یہِ پانَس بۄن کانٛہہ آسہِ، تٔمِس تام چھِ یِم چیٖز واتناوٕنۍ۔ یہِ ذہن چھُ کرُن بیدار۔ مُسلمانن گژھِ آسُن یہِ ذہن بیدار۔ ییٚمہِ دۄہ یہِ ذہن اَسہِ بیدار گژھِ، بس أسۍ دَپو پننِس پانس، اہن سا، أسۍ ہسا چھِ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس داغدار بننہٕ کِس ناوس لایق۔ أسۍ ہسا چھِ در امتانِ جناب محمد عربی صلی اللہ علیہ وسلم۔ یہِ چھُ اَمیُک بُنیٲدی پہلو۔ اَمہِ علاوٕ چھِ اَتھ واریاہ پہلو۔ ژھوٚٹِس موٚٹِس منٛز ووٚن مےٚ اَکھ ویوٚٹھ پوٗٹھ چیٖز۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ حالانکہ علماءن ہٕنٛز چھِ کٲفی دلایل۔ ماشاء اللہ، تُہۍ چھِو پانہٕ شوقہٕ وٲلۍ، تۄہہِ آسِوٕ پانہٕ تہِ پوٚرمُت۔ البتہ وۄنۍ چھُس بہٕ تھوڑا ہٮ۪س ہیوٗ تۄہہِ دِوان۔ بہٕ اوسُس پٔتمہِ لٹہِ عرض کران، واقعہ اکھ اوسُس بہٕ عرض کران، أسۍ آیہِ تسلسلس منٛز تقریباً، ووٚن مےٚ گول گولس منٛز یہِ اوسُس بہٕ ونان کہِ ییٚمہِ ساتہٕ حضرت رسول نازنین صلی اللہ تعالیٰ علیہ وسلمس منٛز، یتھ حض نبی پاک صلی اللہ تعالیٰ علیہ وسلمو مکہ شریفس منٛز ییٚمہِ ساتہٕ دعوت دِتھ، نبوتُک اعلان کٔرِتھ، پیغمبر اسلام صلی اللہ علیہ وسلمو تمام عالمِ انسانیت خٲطرٕ دعوت کٔر پیش۔ کینٛژس ٹایمس تام روٗز یہِ دعوت موزوٗن، مگر کینٛہہ ٹایم گوٚو ادا، یِم زن پننی خاص سٲتھی ٲسۍ، تِمے بنے حریف مخالف، تِمے گٔے نا مخالف۔ یعنی تتہِ پٮ۪ٹھ ییٚمہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلم دعوت کٔر پیش، تمہِ پتہٕ مکہ شریف 13 ؤری، تمہِ پتہٕ کٔرۍ أسۍ وارٕ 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 وٲتۍ أسۍ مدینہ منورہ۔ یہِ چھُس بہٕ ونان تسلسل، یِم أسۍ تنہٕ پٮ۪ٹھ بیان کوٚر، تمہِ منٛز اگر کانٛہہ آسہِ تہٕ تِمن آسہِ پتہ۔ وارٕ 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 وٲتۍ أسۍ مدینہ منورہ۔ مدینہ شریف کِتھ پٲٹھۍ کوٚر حضرت رسول پاک صلی اللہ علیہ وسلمو حجرہ پاک استعمال، یِہوٚے بنوو یِمو سیکریٹریٹ تہِ، تُہۍ حض تھٲیزیو دھیان، مےٚ کُن تہِ کٔرِو پنُن۔ یِہوٚے نبی پاک صلی اللہ تعالیٰ علیہ وسلم سُنٛد حجرہ مبارک گرٕ، یِہوٚے بنے مسجد تہِ، یِہوٚے بنیو ممبر تہِ۔ اچھا، دارالعلوم خٲطرٕ ٲسٕکھ شیٚچھ وٕچھمٕژ، اگر کٲنٛسہِ آسہِ، تِمن چھُ معاملہٕ تہِ سخت ضوٚرتھ، یہِ چھُ جیٚمہِ، تہٕ یہِ اوس پننُے سٲتھی اَسہِ، تٔمِس چھُ سوٗزمُت شیٚچھ، اگر آسہِ کینٛہہ پاسِبل تہٕ یِمن گٔژھِو بھرپوٗر معاملہٕ۔ بیٚیہِ چھا اَمہِ علاوٕ کینٛہہ؟ افطار پارٹی خٲطرٕ، اگر کٲنٛسہِ کینٛہہ افطار پارٹی خٲطرٕ آسہِ کرُن، تَمہِ خٲطرٕ سمکھیٖزیو فاروق صٲبس یا فدا صٲبس۔ اچھا، تھٲیِو دھیان۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ حضرت رسول پاک صلی اللہ تعالیٰ علیہ وسلم مدینہ منورس منٛز تشریف آور سپدے، مدینہ منورس منٛز کوٚر نبی پاک صلی اللہ تعالیٰ علیہ وسلم میثاقِ مدینہ، یعنی مدینس منٛز نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس گرس منٛزٕے، أتھۍ حجرس منٛزٕے، یِہوٚے بنیو سیکریٹریٹ تہِ۔ یِہوٚے بنیو مُسلمانن ہُنٛد تربیت گاہ تہِ، یِہوٚے بنیو مُسلمانن ہُنٛد یُس زن فارن افیئر مسائل تِم تہِ چلے أتی۔ اکھ ہوم ڈپارٹمنٹ، سُہ تہِ کوٚر نبی پاک صلی اللہ علیہ وسلمو أتی قٲیِم دٲیِم۔ معاشی نظام یُس زن مدینہ منور پٮ۪ٹھٕ حضرت رسول پاک صلی اللہ علیہ وسلمو تمام مُسلمانن ہُنٛد چلو، سُہ تہِ گوٚو اَتے پٮ۪ٹھ رٲیِج العام۔ یعنی میثاقِ مدینُک کنسپٹ، مدینہٕ ریاستُک کنسپٹ، یُس زن نبی پاک صلی اللہ تعالیٰ علیہ وسلمس عملی طور ہٲیِتھ گوٚو، عملی طور ثٲبت کوٚر۔ یوٚتتھ تامَتھ نہٕ نبی پاک صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛز سیرت زندگی اَسہِ سمجھ یِیہِ، تَمہِ پتہٕ چھِ أسۍ پنٕنۍ زندگی، تِمن صحابہ صٲبن ہٕنٛز زندگی، حضرت رسول پاک صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛز سیرت طیبہ اور پنٕنۍ زندگی، یوٚتتھ تامَتھ نہٕ أسۍ یہِ پنٕنۍ زندگی تَتھ زندگی سۭتۍ رلاوو، تِمن زندگین سۭتۍ رلاوو، تَتھ پاک دورس سۭتۍ رلاوو، تب تک ہمارا کچھ نہیں بنے گا، نہ یی اَسہِ دیٖنٕچ کانٛہہ کتھ سمجھ۔ رسمی طور اگر أسۍ، آز چھِ أسۍ، آز چھِ أسۍ روزٕ دَران، أسۍ چھِ اکھ معموٗل چھُ روزن ہُنٛد۔ یوٚتتھ تامَتھ نہٕ أسۍ یہِ پنٕنۍ زندگی، پنٕنۍ معاملات برابر حضرت رسول پاک صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِ تَتھ پاک زندگی سۭتۍ، بیٚیہِ صحابہ صٲبن ہُنٛد سۄ افلاسٕچ زندگی، سۄ سختی ہُنٛد دور، نبی پاک صلی اللہ علیہ وسلمو فرموو پانہٕ، یوٗت ستم ظریفی، یوٗتاہ ظُلم تہٕ یوٗتاہ بربریت چھَنہٕ کٲنٛسہِ برداشت کٔرمٕژ، ییٖژاہ برداشت کٔر از خود جناب حضرت محمد عربی صلی اللہ علیہ وسلم۔ یوٚتتھ تامَتھ نہٕ پنٕنۍ أسۍ زندگی، پنٕنۍ آسٲیِش، پنُن آرام، پنٕنۍ زندگی ہٕنٛدۍ رٕتۍ رٕتۍ معاملات أسۍ کۭتیاہ مزس منٛز چھِ، یوٚتتھ تامَتھ نہٕ أسۍ یہِ زندگی، تَتھ زندگی نبی پاک صلی اللہ علیہ وسلم سٕنٛز زندگی اور سۄ صحابہ صٲبن ہٕنٛز زندگی، یۄس تِمو دیٖن پھٲلاوان پھٲلاوان وقف کوٚر۔ اور تَمہِ پتہٕ کوتاہ نۄقصان، کۭژاہ اذیت، کۭژاہ سختی، کۭژاہ پریشٲنی، گاہے جلاے وطنی، گاہے بۄچھِ، گاہے پریشٲنی، گاہے عیالس سۭتۍ ظُلُم، گاہے پننِس پانس سۭتۍ ظُلُم، گاہے وطن بردٲری، کوتاہ ستم، کوتاہ ظُلُم تہٕ بربریت کٔر مُسلمانو برداشت اسلام کہِ بقا خٲطرٕ، اسلام کہِ پرچار خٲطرٕ۔ یوٚتتھ تامَتھ نہٕ أسۍ پنٕنۍ ذہن تَمہِ خٲطرٕ بیدار کرو، توٚتام یی نہٕ اَسہِ کُنہِ جایہِ سکوٗن۔ نہ تَرِ اَسہِ دیٖنٕچ کانٛہہ کَتھ سمجھ، نہ لگہِ اَسہِ دیٖن کٮ۪ن معاملاتن سۭتۍ کانٛہہ سکوٗن، نہ یی اَسہِ ذِکرِ مَزٕ، نہ یی اَسہِ فِکرِ مَزٕ، ٹوٹل یی نہٕ کُنے مَزٕ، نہ یی اَسہِ سمجھ۔ یہِ چھُ مےٚ ذٲتی راے، یہِ چھُ مےٚ ذٲتی راے۔ کیٛازِ؟ مےٚ چھُ پٮ۪وان یاد، نیران نیران وَنہٕ بہٕ لاسٹ اکھ واقعہ تَمیُک اکھ۔ حضرت صہیب ابن سہیل، حضرت رسول نازنین صلی اللہ علیہ وسلم سُنٛد اکھ صحابہ صٲب، یہِ اوس رومی۔ یُس زن رومی دور آسہِ، تواریٖخس منٛز آسہِ تۄہہِ پوٚرمُت۔ یُس زن رومی دور اوس، یہِ اوس اولین دور۔ اور یہِ رومی دور اوس کٲفی، یہِ اوس واریاہ ڈیولپڈ دور۔ اَمی روٗمہٕ منٛز اوس درٛامُت اکھ صحابہ صٲب، تٔمِس اوس ناو صہیب ابن سہل، تٔمِس اوس یاد، مےٚ چھُ گژھان مٔشِتھ۔ صہیب ابن سہل۔ یہِ حض آو مکہ شریفس منٛز، ابتدٲیی دور چھُ مکس منٛز۔ نبی پاک صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ابتدٲیی دورس منٛز لیکھان علماء، یہِ چھُ آمُت۔ أمۍ حض کٔر اَتہِ واریاہ ترقی۔ یہِ اوس بِچور واریاہ غریٖب۔ أمۍ کٔر واریاہ ترقی، أمۍ کٔر محنت، مشقت۔ أمِس کوٚر پروردگارن سرمایہ عطا، یہِ بنیو کٲفی بوٚڑ سرمایہ دار۔ أمۍ ہیٚتۍ باغات تہِ کینٛہہ مٔلۍ، أمۍ چلوو اَتہِ باقٕے نظام تہِ، أمۍ کوٚر کاربار تہِ، یہِ بنیو واریاہ سرمایہ دار۔ ییٚمہِ ساتہٕ یہِ سرمایہ دار بنیو، أمۍ وُچھ اخلاق وول پیغمبر جناب حضرت محمد عربی صلی اللہ علیہ وسلم۔ یہِ گوٚو حضرت رسول نازنین صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ دیٖنُک پرچار کوٚر، یہِ گوٚو نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس دیٖنہٕ کِس پرچارس منٛز زبردست مٲیِل اور أمۍ کوٚر اسلام قبوٗل۔ ییٚمہِ ساتہٕ یہِ اسلام کِس دٲیرس منٛز آو، کینٛژھا ٹایم گوٚو، ییٚمہِ ساتہٕ پتہٕ نبی پاک صلی اللہ علیہ وسلم حُکُم میلیو، تُہنٛدِ خٲطرٕ حض گٔے یا رسول اللہ صلی اللہ علیہ وسلم زٔمیٖن تنگ، تُہنٛدِ خٲطرٕ حض گٔے وۄنۍ زبردست مُشکِلات۔ وۄنۍ اوس تۄہہِ بٔلۍ اللہ تعالیٰ حُکُم دِوان، گژھ حض ترٛٲیِو وۄنۍ حض یہِ زٔمیٖن تہٕ کٔرِو حض ہِجرت۔ یِہوٚے سہل ابن سہیل، یہِ چھُ نبی پاک صلی اللہ تعالیٰ علیہ وسلم سُنٛد شیدائی سپدیومُت، یہِ چھُ مُسلمان بنیومُت۔ ییٚمہِ ساتہٕ کانٛہہ سرمایہ دار، کانٛہہ انویسٹر آسہِ نا آمُت کُنہِ مُلکس منٛز یا کُنہِ سٹیٹس منٛز، سُہ چھُ سمجھدار اصل پٲٹھۍ۔ سٹیٹس چھُنہٕ خۄش گژھان کینٛہہ کہِ أسۍ ہسا ترٛاوہون یہِ یَلہٕ۔ ہر کانٛہہ چھُ دَپان، ہے، انویسٹر گژھِ روزُن ییٚتہِ۔ کیٛازِ ییٚمہِ ساتہٕ انویسٹر ییٚتہِ چھُنہ روزان، تٔمۍ سۭتۍ چھُ پونٛسہٕ پھیران، تٔمۍ سۭتۍ چھُ کار پھیران، یہِ چھُ معٲشی نظام۔ اَمے معٲشی نظام خٲطرٕ یہِ کنٹِنیو کرنہٕ خٲطرٕ آو ابو جہل۔ ابو جہل آو یا ابو لہب، تَتھ منٛز چھُ مےٚ مُغالطہٕ، شاید ابو لہب۔ یہِ حض آو ابو جہل، کلیئر ابو جہل۔ ابو جہل آو، أمۍ حض کوٚر أمِس سہل ابن سہیلس دَپان چھِ، "ہسا ژٕ ترٛاوہوتھ أسۍ اور، بیٚیہِ یُس ژےٚ مدیٖنَس منٛز ییٚتہِ سرمایہِ یوٗت کمووُتھ، ییٖتۍ باغات، أسۍ کَتہِ دِموے ژےٚ موقعہٕ، ژٕ پھیرکھ نبی پاک صلی اللہ علیہ وسلم سُنٛد ہجرت کٔرِتھ تہٕ ژٕ نیرکھ، أسۍ نسا دِموے ژےٚ ییٚتہِ نیرنَس موقعہٕ۔ بہرحال ژٕ کر سا کٲم، ژٕ ترٛاو سا یہِ سرمایہِ سورُے ییٚتہِ۔" أسۍ نہ حظ دِموے نہٕ اورٕ نیرنہٕ کینٛہہ۔ یہِ چھُ کران کٲم، یہِ چھُ دَپان، کِہیٖنۍ دِیِو نہ، کِہیٖنۍ دِیِو نہ۔ دَپان چھُ، ژھٕنِو سا بَلاے سورُے سرمایہ تۄہہِ۔ مےٚ چھُ نبی پاک صلی اللہ تعالیٰ علیہ وسلمس پتہٕ پتہٕ اکھ جذبہٕ ایٖمانُک، بہٕ ترٛاوٕ نہٕ یہِ، اگر تہِ سرمایہ ٲسِتھ، اگر مےٚ خبر کیٛاہ زِندگی پیٚیہِ ترٛاوٕنۍ، بہٕ ترٛاوٕ زِندگی، مگر نبی پاک صلی اللہ علیہ وسلمس ترٛاوَن نہٕ۔ بہرحال، یہِ حظ گوٚو تیار أمِس سۭتۍ ترٛاونہٕ خٲطرٕ۔ اَمہِ پتہٕ چھُ أمِس اوٗنٹ اکھ، ہجرتُک چھُ ٹایم حظ، اَمہِ برونٛٹھ، أمِس حظ چھُ اوٗنٹ اکھ۔ اوٗنٹس چھُ آسان پٮ۪ٹھ کَنہِ سۄ ڈوٗلۍ ہِش بنٲوِتھ، یَتھ کجاو چھِ وَنان۔ یہِ کجاو تام اوٚنُکھ أمِس اوٗنٹہٕ پٮ۪ٹھ وٲلِتھ۔ یہِ دِتُکھ نہٕ أمِس اورٕ نِنہٕ، بلکہِ اَتہِ اوس ابنِ مغیرہ، تٔمۍ چھُ شرٛاکھ رٔٹِتھ نٮ۪بر، دوٚپنَس، ہے، یہِ کیٛازِ حظ نہ دِمو نہٕ أسۍ اور گژھنہٕ کینٛہہ، یہِ چھُ ابو جہلَس وَنان۔ دَپان چھُس، أمِس دِمو نہٕ اور گژھنہٕ کینٛہہ، تُلان چھُ شرٛاکھ تہِ ہٮ۪وان چھُس واپس۔ بہرحال، شرٛاکھ دِنَس چھُ تہٕ والنَس چھُنہٕ موقعہٕ یِوان کِہیٖنۍ، تہٕ ترٛاوان چھِ أمِس یِتھَے پٲٹھۍ یَلہٕ۔ اَمہِ پَتہٕ چھُ رسوٗلِ کریٖم صلی اللہ علیہ وسلم فرماوان أمِس صحابہٕ صٲبَس، سہل ابنِ سعد، بہٕ کَرٕ کنکلوٗڈ۔ فاینل چھُ أمِس نبی پاک صلی اللہ علیہ وسلم فرماوان، دَپان چھُ، یُس ژےٚ سودا کوٚرُتھ آز، یُس ژےٚ سودا کوٚرُتھ، یہِ کوٚرُتھ ژےٚ آز ساروی کھۄتہٕ بہتریٖن سودا۔ اَمیُک مُتبٲدِل دی ژےٚ پروردگار، ییٚلہِ ژےٚ سوٗنٛچمُتُے آسہِ چانہِ وہمہٕ گُمانہٕ نٮ۪بر کوٚرُتھ ژےٚ پروردگارن آز عطا۔ یہِ چھُ بہتریٖن سودا۔ وۄنۍ وٕچھتو تُہۍ پانس کمپیئر کٔرِتھ۔ نبی پاک صلی اللہ تعالیٰ علیہ وسلم صحابہٕ صٲبن چھِ یہِ تعلیٖم، تِمو کٔر کٲم، تِمو دِژ نہٕ اَتھ کٕہٕنۍ اہمیت۔ تِمو دِژ ساروی کھۄتہٕ بٔڑ اہمیت حضرت رسول پاک صلی اللہ علیہ وسلم سٕنٛدِس نظامس، حضرت رسول نازنین صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس، پیغمبر خداے توحیدس، حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس رسالس ساروی کھۄتہٕ بٔڑ یہِ حظ، یہِ دِژ تِمو اہمیت۔ باقٕے مال و جائیدادس دِژ نہٕ تِمو کانٛہہ اہمیت۔ بلکہِ چھُ أمِس یہِ واپس پٮ۪وان، دَپان چھِ، اگر جان وان تہِ پیٚیہِ ہا مےٚ ییٚتہِ ترٛاوُن، بہٕ ترٛاوٕ ہا جان تہِ۔ مگر نبی پاک صلی اللہ علیہ وسلم ترٛاوَن نہٕ۔ یی اوسُس بہٕ عرض کران، اَسہِ چھِ پَنٕنۍ زِندگی جوڑٕنۍ تِمن سۭتۍ۔ یہِ فرمایو نبی پاک صلی اللہ علیہ وسلم، اگر ہسا اکھ جماعت چھو جنتی، اکھ جماعت چھو جنتی، ما انا علیہ واصحابی، یُس میٲنِس طریٖقس پٮ۪ٹھ پکہِ، بیٚیہِ یُس صحابہٕ صٲبن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ۔ صحابہٕ صٲبن چھُ روٗدمُت یِہوٚے طریٖقہٕ۔ صحابہٕ صٲبن ہٕنٛدِ محبتٕکۍ ٲسۍ نبی پاک صلی اللہ علیہ وسلم سۭتۍ یِمے تقاضہٕ۔ یِم تقاضہٕ ییٚلہِ أسۍ پننٮ۪ن زندگین منٛز استوار کرو، ہم آہنگ کرو، اَسہِ یی سمجھ دیٖن کیٛاہ چھُ، اسلام کیٛاہ چھُ، نتہٕ باسہِ اَسہِ بِلکُل مزٕ، نتہٕ یی نہٕ اَسہِ کِہیٖنۍ سمجھ۔ بِلکُل رسم۔ اس لیے اَسہِ چھُ دُعایہ مجلس ہُنٛد انتظام آسان۔ بہٕ چھُس گُزٲرِش کران بیٚیہِ اَکہِ لَٹہِ، یِم بٲے ییٚتٮ۪تھ آسان شامَن ایویلیبل، تِمَن اَن تشریٖف 6 بجے۔ ییٚتہِ گژھِ دُعایہ مجلس، انشاءاللہ بیٚیہِ مجلس منٛز کَرٕ اذکار۔ وما علینا الا البلاغ المبین۔ پروردگار عالم بوٗزِن، اَسہِ دِیِن عمل کرنُک توفیق۔ پروردگارا سٲنِس حالس کر رحم۔ خدایا اَسہِ جوڑ دیٖنِ اسلامس سۭتۍ۔ پروردگارا اَسہِ تر سمجھ شریعت محمدی صلی اللہ علیہ وسلم۔ پروردگار عالمین، اَسہِ تھاو توحیٖدس پٮ۪ٹھ، اَسہِ تھاو نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس رسالتس پٮ۪ٹھ۔ پروردگار عالمین، سٲنِس ایٖمانس کر ہُرٮ۪ر عطا، سٲنِس ایٖمانس کر طاقت عطا۔ وما علینا الا البلاغ المبین۔ صدق اللہ مولانا العظیم۔ آمین یا رب العالمین۔ الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا سندنا مولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعصهما فإنه قد غوى، فإنه لا يضر الله نفسا ولا يضر الله شيئا. أما بعد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال الله تعالى في الكلام المجيد والفرقان الحميد: بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله تعالى عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. رواه البخاري. الحمد لله، الحمد لله نحمده ونصلي ونسلم على رسوله النبي الكريم المكين المبين الأمين الرؤوف الرحيم. الحمد لله وحده، لا نبي بعده ولا رسول بعده، ورحمة للعالمين، وخاتم النبيين وشفيع المذنبين وأنيس الغريبين، رحمة للعالمين، راحة العاشقين، مراد المشتاقين، شمس العارفين، سراج السالكين، مصباح المقربين، مجيب الفقراء والغرباء والمساكين، سيد الثقلين، نبي الحرمين، إمام القبلتين، وسيلة الأقدارين، صاحب قاب قوسين، معبود رب المشرقين ورب المغربين، جد الحسن والحسين، أبي القاسم محمد بن عبد الله، نور من نور الله. يا أيها المشتاقون بنور جماله، صلوا عليه وآله وصحبه وسلموا تسليما. أنعم عليه من النبيين والصديقين والشهداء والصالحين، خصوصا على أفضل البشر سيد الأنبياء والمرسلين صلى الله عليه وآله وسلم. بعد الأنبياء بالتحقيق سيدنا أبا بكر الصديق، وعلى ناطق الصوت سيدنا عمر بن الخطاب، وعلى جميع آيات القرآن كامل الحياء والإيمان سيدنا عثمان بن عفان، وعلى مظهر العجائب والغرائب أسد الله الغالب سيدنا علي بن أبي طالب، وعلى سيدة النساء فاطمة الزهراء، وعلى سيد شباب أهل الجنة سيدنا الإمام الحسنين الكريمين، سيدنا الإمام الحسن المجتبى، سيدنا الإمام الحسين المجتبى، رضوان الله تعالى عليهم أجمعين. عباد الله، رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر الله تعالى أعلى وأجل والعبد الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله، أشهد أن لا إله إلا الله، أشهد أن محمدا رسول الله، أشهد أن محمدا رسول الله. حي على الصلاة، حي على الصلاة، حي على الفلاح، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. ولا تقولوا لمن يقتل في سبيل الله أموات، بل أحياء ولكن لا تشعرون. ولنبلونكم بشيء شيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا إن مع العسر يسرا. فإذا فرغت فانصب وإلى ربك فارغب. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله العظيم، أستغفر الله العظيم، أستغفر الله العظيم الذي لا إله إلا هو الحي القيوم وأتوب إليه وأصل التوبة. اللهم أنت السلام ومنك السلام، إليك يرجع السلام. حينا ربنا بالسلام وأدخلنا دار السلام. تباركت ربنا وتعاليت يا ذا الجلال والإكرام. أعوذ بالله من الشيطان الرجيم. الله لا إله إلا هو الحي القيوم، لا تأخذه سنة ولا نوم. له ما في السماوات وما في الأرض، من ذا الذي يشفع عنده إلا بإذنه، يعلم ما بين أيديهم وما خلفهم، ولا يحيطون بشيء إلا بما شاء، وسع كرسيه السماوات والأرض، ولا يؤوده حفظهما وهو العلي العظيم. يا حي يا قيوم برحمتك أستغيث، لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين برحمتك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على سيدنا محمد وعلى آل سيدنا محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. رب ارحمهما كما ربياني صغيرا. وينقلب إلى أهله مسرورا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم بلغنا ثواب سورة الفاتحة مع الإخلاص. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات برحمتك يا أرحم الراحمين. اللهم سلمنا وسلم ديننا وسلم إيماننا وثبت إسلامنا واجعل آخر كلامنا من الدنيا شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم.